السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ پران حروفِ تہجی۔ اَتھ منٛز چھُ غٲن، غٲنَس تام اَسہِ لیوٚکھمُت۔ اَمہِ پَتہٕ چھُ پھے، کاف، کیٖف، گاف، لام، میٖم۔ ییٚتہِ چھُ بیٚیہِ لیٚکھِتھ پھے، کاف، کیٖف، گاف، لام، میٖم۔ ییٚتٮ۪تھ چھُ پھے یِتھ کٔنۍ لیکھُن اَسہِ۔ پھے یِتھ کٔنۍ کَرُن، پَتہٕ ترٛاوُن پھیُر، پَتہٕ چھُ کافَس کَلہٕ بَناوُن، پَتہٕ کَرُن یِتھ کٔنۍ، زٕ پھِرِ ترٛاوُن، بَنیو کاف۔ یہِ چھُ اَسہِ کیٖف لیکھُن یِتھ کٔنۍ گۄڈٕ، پَتہٕ ترٛاووس یِتھ کٔنۍ اَکھ لٔکیٖر پٮ۪ٹھٕ، یعنی وُریبَس منٛز بَنیو کیٖف۔ یِتھَے کٔنۍ چھُ گاف اَسہِ لیکھُن، اَتھ ترٛاووس زٕ وُریبَس منٛز، بَنے گاف۔ اَسہِ چھُ یِتھَے کٔنۍ لام لیکھُن پَتہٕ ییٚمہِ حِسابہٕ، تہٕ میٖم لیکھو یِتھ کٔنۍ۔ تۄہہِ توٚرا فِکرِ؟ یہِ پے چھُ اَسہِ یِتھَے کٔنۍ لیکھُن، یعنی پھے چھُ اَسہِ ییٚمہِ جایہِ کَلہٕ بَناوُن، یہِ والو یِتھ کٔنۍ بۄن کُن، ترٛاووس پٮ۪ٹھ اَکھ پھیُر۔ پَتہٕ چھُ کاف بَناوُن کَلہٕ، مگر یہِ چھُ یِتھ کٔنۍ گولایَس منٛز۔ تہٕ پَتہٕ چھُ کیٖف، یہِ تہِ چھُ اَسہِ یِتھ کٔنۍ کَرُن، یَتھ ترٛاوو پٮ۪ٹھ اَکھ لٔکیٖر۔ یِتھَے کٔنۍ چھُ گاف اَسہِ یِتھ کٔنۍ لیکھُن، پَتہٕ ترٛاووس زٕ لٔکیٖر۔ لام لیکھو یِتھ کٔنۍ تہٕ میٖم لیکھو ییٚمہِ حِساب۔ پھے لیکھان لیکھان چھِ أسۍ یِتھ کٔنۍ کَران کٲم، یَتھ چھُ اَکھ پھیُر ترٛاوُن پٮ۪ٹھٕ تہٕ کاف لیکھُن چھُ اَسہِ یِتھ کٔنۍ، اَتھ چھِ زٕ پھِرِ ترٛاوٕنۍ پٮ۪ٹھٕ۔ پَتہٕ چھُ کیٖف، اَتھ چھُنہٕ پھیُر ویُر کینٛہہ، اَتھ چھِ ترٛاوٕنۍ یِتھ کٔنۍ لٔکیٖر اَکھ۔ پَتہٕ چھُ گاف، اَتھ چھِ زٕ لٔکیٖر ترٛاوٕنۍ یِتھ کٔنۍ۔ لام ییٚمہِ حِسابہٕ تہٕ میٖم ییٚمہِ حِسابہٕ۔ تۄہہِ توٚرا فِکرِ؟ یِتھَے کٔنۍ لیکھو بیٚیہِ أسۍ بۄن کِنۍ سطر، پھے، یَتھ منٛز کاف یِتھ کٔنۍ، کیٖف یِتھ کٔنۍ، گاف ییٚمہِ طریٖقہٕ، لام ییٚمہِ حِساب، میٖم یِتھ کٔنۍ، پھے ییٚمہِ طریٖقہٕ، کاف زٕ پھِرِ پٮ۪ٹھ کِنۍ، کیٖف یِتھ کٔنۍ، گاف یَتھ حِسابَس منٛز، لام یَتھ حِسابَس منٛز تہٕ میٖم یَتھ حِسابَس منٛز۔ پھے یَتھ حِسابَس منٛز، کاف یَتھ حِسابَس منٛز، کیٖف ییٚمہِ طریٖقہٕ، گاف یَتھ حِسابَس منٛز، لام ییٚمہِ حِسابہٕ، لٔٹ زیٖٹھ پَہنَس تھاوٕنۍ، میٖم تہٕ یَتھ گوٚو یِتھ کٔنۍ۔ پَتہٕ کیٛاہ سا چھُ بیٚیہِ لیکھٕنۍ بیٛاکھ سطرا اَکھ، پھے یِتھ کٔنۍ لیکھُن، پھیُر ترٛاوُن، کاف یَتھ حِسابَس منٛز زٕ پھِرِ ترٛاوٕنۍ، کیٖف یَتھ حِسابَس منٛز تہٕ اَکھ لٔکیٖر ترٛاوٕنۍ پٮ۪ٹھ، گاف یَتھ حِسابَس منٛز تہٕ زٕ لٔکیٖر ترٛاونہِ، لام یَتھ حِسابَس منٛز تہٕ میٖم یَتھ حِسابَس منٛز۔ یِتھ کٔنۍ مۄکلو اَسہِ یہِ پیج۔ تُہۍ تہِ کٔرِو کوٗشِش یِتھَے کٔنۍ لیکھنٕچ۔ تہٕ پیج ٲسِو یِتھَے کٔنۍ لیکھان۔ یہِ گٔے مشق، تۄہہِ توٚرا فِکرِ اَمِچ؟ ہاں، حروفِ تہجی چھُ اَسہِ یِتھَے کٔنۍ لیکھُن۔ کۭتیٛاہ حرف آیہِ اَتھ وٕنِس تام؟ تہٕ وٕچھمُت آسِوٕ تۄہہِ، اَمہِ پَتہٕ کیٛاہ آسہِ، تِم تہِ لیکھو أسۍ، حروفِ تہجی ہٕنٛدۍ کۭتیٛاہ حرف چھِ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ یہِ مۄکلٲوِتھ، کَرو کٲم، أسۍ بَناوو پَتہٕ اَمہِ پَتہٕ لفظ۔ تۄہہِ توٚرا فِکرِ، لفظ کِتھ کٔنۍ چھُ بَنان، سُہ تہِ ہاوو تۄہہِ۔ وٕنکیٚنَس گوٚو أسۍ یُتُے یوت۔ شُکریہ۔